اگر یِم صحابہٕ صٲب ٲسۍ واقعی کران اطاعت تہٕ اتباع محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛازِ چھُس نہٕ کران؟ اَتھ چھُ بُنیٲدی وجہ، مےٚ چھُ معیار بدلیومُت، مےٚ چھِ منزل بدل، مقصد بدل۔ ییٚلہِ منزل چھِ آسان بدل، یعنی مقصد چھُ آسان بدل، وَتھ چھِ پانے بدلان۔ میون مقصد چھُ دولت کماوُن، میون مقصد چھُ دُنیاہَس منٛز انٕنۍ ہیجمنی قٲیِم کرٕنۍ۔ لہذا ییٚمہِ ساتہٕ یہِ معیار، یہِ ماڈل کوٚر، یہِ کرائٹیریا کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم صحابہٕ صٲبن برونٛہہ کنہِ، تِمن آو سمجھ کہِ یُس یہِ بصیرت چھُ، سۄ بصیرت چھِ دِلچہِ أچھ، یِمو وٕچھ جنت اور یِمو تھایہِ یِم أچھ ٹُوِتھ۔ اَسہِ چھِ یِم أچھ یَلہٕ اور ایٖمٲنی أچھ چھِ اَسہِ بنٛد، تَوَے چھِ اَسہِ باسان دُنیاہٕے سورُے، ٲخرت چھِنہٕ اَسہِ باسان کِہیٖنۍ۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. بے شک تمام تعریف، حمد، ثنا، تمہید، تقدیس، تمجید ٲسِن تس ربِ کائناتس کُن، یُس پننِس ذاتس اندر، پننِس الوہیتس اندر، پننِس ربوبیتس اندر، پننٮ۪ن اسماء و صفاتن اندر کُن تہٕ یکتا چھُ۔ یُس اللہ تعالیٰ یژھِ ہدایت دیُن، تس ہیٚکہِ نہٕ گمراہ کٔرِتھ کانٛہہ، اور یُس یژھِ گمراہ کرُن، تس ہیٚکہِ نہٕ ہدایت دِتھ کانٛہہ۔ اور اَمہِ پتہٕ چھِ أسۍ گوٲہی دِوان، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سٕنٛدۍ رسول، بیٚیہِ چھِ تِم اللہ تعالیٰ سٕنٛدۍ بندٕ، یعنی اللہ تعالیٰ سٕنٛدۍ بندٕ، بیٚیہِ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ یِمن اللہ تعالیٰ ہن یہِ شرف بخش، تِم بنٲے اللہ تعالیٰ ہن تمام انسانیت خٲطرٕ، بالخصوص مسلمانن ہٕنٛدِ خٲطرٕ اکھ بہترین تہٕ کامل نموٗنہٕ۔ یِہوٚے چھُ مےٚ موضوع کہ رسول اللہ صلی اللہ علیہ وسلم، لقد كان لكم في رسول الله أسوة حسنة، بتحقیق تہنٛدِ خٲطرٕ آو بناونہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز زندگی منٛز اکھ بہترین نموٗنہٕ۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم چھِ سانہِ خٲطرٕ رول ماڈل۔ رسول اللہ صلی اللہ علیہ وسلم آے آز برونٛہہ 1500 ؤری یتھ دُنیاہس اندر۔ تِم چھِ أسۍ مانان یِتھ کٔنۍ غیر مسلمن منٛز یا مسلمانن اندر تہِ چھُ واریاہ زیادٕ یہِ تصور کہ رسول اللہ صلی اللہ علیہ وسلم چھِ فاؤنڈر آف اسلام، بانی اسلام۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ فاؤنڈر آف اسلام کینٛہہ، بلکہ رسول اللہ صلی اللہ علیہ وسلم آے کہ تِمو کوٚر اسلامٕچ تکمیل۔ تَمہِ ساتہٕ گوٚو پتہٕ اسلام مکمل، الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔ اور رسول اللہ صلی اللہ علیہ وسلم آے تتھ عربٕچ سوسایٹی منٛز، یتھ عربٕکِس یۄس سوسایٹی یا سرزمین پٮ۪ٹھ تُہۍ سٲری چھِو زانان کہ تتہِ اوس زبردست مسلہٕ، بُرٲیی آس عروجس پٮ۪ٹھ۔ لیکن 13 ؤرین چھُ رسول اللہ صلی اللہ علیہ وسلم یہِ معاشرٕ کران، یِمن تمام بُرایو نِش، ایولزو نِش کران رسول اللہ صلی اللہ علیہ وسلم پاک۔ امریکہس منٛز چھپیٛاے اکھ انسائیکلوپیڈیا، بہٕ چھُس یہِ مختصرن ونان، تتھ چھُ ناو مین اینڈ his gods, انسان اور اس کے خدا۔ اتھ منٛز چھُ یہِ لیکھان یہِ مؤلف پیج نمبر 389 پٮ۪ٹھ، دپان، Its advent changed the course of human history. ییٚمہِ ساتہٕ ہسا اسلام آو یتھ دُنیاہس اندر، أمۍ ہسا بدلوو تاریخُک رُخٕے، یعنی چینج گٔے ہسٹری، اکھ ڈاینامک چینج آیہِ سماجس اندر۔ اور یہِ چھِ کٕم لیکھان؟ یہِ چھُ نان مسلم یا یِم کرسچن چھِ، تِم چھِ لیکھان یہِ رسول اللہ صلی اللہ علیہ وسلم متعلق، یُس تِمو اسلام اوٚن، یُس سُہ تکمیٖل سپدے رسول اللہ صلی اللہ علیہ وسلم ٹایمہٕ۔ یِتھے پٲٹھۍ یہِ عرب یُس اوس، اتھ منٛز آسہِ واریاہ زیادٕ یِم ایولز ٲسۍ۔ اور پی کے ہیٹی چھُ لیکھان کتاب ہسٹری آف عربس، اور پیج نمبر 142 پٮ۪ٹھ چھُ لیکھان سُہ، After the death of Prophet Muhammad صلی اللہ علیہ وسلم, sterile Arabia seems to have been converted as if by magic, یعنی into a nursery of heroes, the like of whom, both in number and quality, is hard to find anywhere. یعنی یہِ چھُ وَنان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ پتہٕ یُس ہسا عرب بنجر زٔمیٖن ٲس ہر اعتبار، اتھ منٛز ٲسۍ نہٕ تِم انسان کینٛہہ، زن ہسا چوٚل اکھ جادو اکھ، یہِ گٔے سٲرٕے تبدیٖل۔ اور یہِ گٔے کتھ منٛز؟ یہِ بنجر زٔمیٖن، یہِ گٔے اکھ نرسری منٛز تبدیٖل، یتھ منٛز بٔڑۍ بٔڑۍ ہیروز ٲسۍ۔ یِژھ ہِش مثال ہسا ہٮ۪کو نہٕ أسۍ دُنیاہَس منٛز کُنے جایہِ تہِ لٔبِتھ۔ یہِ چھُ کٔمِس مُتعلِق؟ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم طرۂ امتیاز۔ یہِ رسول اللہ صلی اللہ علیہ وسلم یَتھ دُنیاہَس منٛز یِوان چھُ اور یِم چھِ ٹوٹل چینج اَنان، تہٕ رسول اللہ صلی اللہ علیہ وسلم یُس تبدیٖلی أنۍ، یہِ تبدیٖلی چھِ آز تہِ ضروٗرت۔ تِکیٛازِ یُس رسول اللہ صلی اللہ علیہ وسلم اسوہ چھُ، یعنی تِہُنٛد نموٗنہٕ چھُ، أمۍ نموٗنہٕ أمۍ کُس تبدیٖلی أنۍ سماجس اندر؟ رسول اللہ صلی اللہ علیہ وسلم چھِ أنمٕژ سیاستس منٛز تہِ تبدیٖلی، تٔمۍ أنۍ اکنامک یُس سسٹم چھُ اتھ منٛز تہِ أنِن تبدیٖلی، سوشل سسٹم چھُ اتھ منٛز تہِ آیہِ تبدیٖلی۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان ایجوکیشن سسٹم یُس چھُ، تعلیٖمی نظام، اتھ منٛز أنۍ رسول صلی اللہ علیہ وسلم تبدیٖلی۔ یِتھے پٲٹھۍ چھُ فیملی سسٹم، اتھ منٛز آیہِ تبدیٖلی۔ یعنی رسول اللہ صلی اللہ علیہ وسلم چھِ یِمن تمام معاملن منٛز رول ماڈل۔ اور اس لیے چھُ اتھ منٛز اکھ چیٖز تھاوُن یاد کہِ یِم دُنیاہَس منٛز ایولز آز تہِ چھِ، وۄنۍ کَمہِ چیٖزٕچ چھِ ضروٗرت آز؟ نمبر 1، تناو چھِ، یہِ چھُ دُنیاہَس منٛز بیٛاکھ پرابلم سٲنِس سماجَس اندر۔ اور اتھ ڈپریشنس کیٛاہ چھُ وجہ؟ گۄڈٕنیُک چھِ ڈس اپوائنٹمنٹ، انسان چھُ مایوس سپدیومُت پننہِ زندگی نِش۔ یِتھے پٲٹھۍ چھُ انسان تقدیٖرس انکار کوٚرمُت، یعنی أمِس چھُنہٕ اتھ پٮ۪ٹھ ایمان کینٛہہ۔ یِتھے پٲٹھۍ چھُ یہِ، کیٛازِ چھُ یہِ ڈپریشن؟ تِکیٛازِ اتھ چھُ، أمِس چھُنہٕ اللہ تعالیٰ سۭتۍ تعلق کینٛہہ، یہِ چھُنہٕ اللہ تعالیٰ سٕنٛز عبادت کران کینٛہہ، اور یہِ چھُنہٕ اللہ تعالیٰ ہس کُن دعا کران کینٛہہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ یُس سٲنِس سماجس اندر چھِ، تِم چھِ مثال ڈرگس، یا یِتھے پٲٹھۍ چھِ بیٛاکھ پرابلم، تَتھ چھِ أسۍ وَنان سیوسایڈ، یہِ تہِ چھِ ییٚتہِ پرابلم۔ یِتھے پٲٹھۍ چھِ بیٛاکھ پرابلم، یعنی یَتھ أسۍ وَنان چھِ لو افیئر، یُس سٲنِس سماجس منٛز یعنی آز یِوان چھُ لَبنہٕ۔ یِم تمام چیٖز چھِ سٲنِس سماجس اندر، یِم چھِ بٮ۪مارِ۔ وۄنۍ چھُ سوال، یِمن کُس کرِ، یعنی چینج کُس کرِ اَتھ؟ کِتھ کٔنۍ گژھن یِم تبدیٖل؟ آیہِ کَتہِ یِم بٮ۪مارِ؟ نمبر 1 تھٲیِو تُہۍ یاد کہِ أسۍ چھِ مُسلمان، أسۍ چھِ یعنی اسلامس سۭتۍ بِلانگ کران، مُسلِم دُنیاہَس سۭتۍ بِلانگ کران۔ اَسہِ چھُ اکھ تعلیٖمی نظام پنُن، اور یِم غیر مُسلِم چھِ، یَتھ أسۍ ویسٹ وَنو، یِمن چھُ پنُن تعلیٖمی نظام۔ اس لیے یہِ تعلیٖمی نظام یُس سون چھُ، یہِ چھُ الگ اِہِنٛدِ تعلیٖمی نظام نِش۔ کیٛازِ؟ اَتھ منٛز چھُ سون ورلڈ وِو الگ اور اَمہِ بیٚکہِ دُنیاہُک، غیر مُسلِمن ہُنٛد ورلڈ وِو الگ۔ سون ورلڈ وِو کیٛاہ گوٚو؟ ورلڈ وِو مطلب گوٚو، اَسہِ کیٛاہ چھُ تصورِ اِنسان، أسۍ کیٛاہ چھُنہٕ اِنسان سمجھان، نمبر 1۔ دوٚیِم، تصورِ کائنات کیٛاہ چھُ أسۍ، أسۍ کیٛاہ چھُنہٕ کائنات سمجھان۔ اور ترٛیٚیِم چیٖز چھِ أسۍ وٕچھان یَتھ دُنیاہَس اندر کہِ أسۍ ہسا وٕچھو تصورِ علم کیٛاہ چھُ اَسہِ، یعنی اَتھ چھِ وَنان ورلڈ وِو۔ ویسٹ چھُ پَنُن تصورِ اِنسان، ویسٹ چھُ پَنُن تصورِ کائنات، ویسٹ چھُ پَنُن تصورِ علم، اور مُسلمانَن چھُ پَنُن تصورِ کائنات، تصورِ اِنسان، تصورِ علم۔ اور ییٚمہِ ساتہٕ یِم زٕ الگ الگ چھِ، یُس سون تصورِ علم چھُ یا تصورِ اِنسان چھُ، تَتھ چھُ بُنیاد، سُہ گوٚو کُس؟ سُہ گوٚو قرآنِ مجیٖد بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن چھُ وَنان، رسول اللہ صلی اللہ علیہ وسلم چھِ اَمیُک اعلان کران، یُس ہسا یہِ کائنات چھُ، اَتھ ہسا چھُ خالق، سُہ ہسا چھُ اللہ تعالیٰ۔ گوٚو گۄڈٕنیُک پوینٹ۔ دوٚیِم چیٖز، یُس ہسا اِنسان چھُ، یہِ ہسا کوٚر تخلیٖق اللہ تعالیٰ ہن۔ اللہ تعالیٰ ہسا چھُ أمۍ سُنٛد خالق۔ اللہ تعالیٰ ہن بنوو یہِ اِنسان۔ بنووُن کیٛازِ؟ اللہ تعالیٰ بیان کران، "وما خلقت الجن والانس الا لیعبدون"۔ مےٚ بنوو جِن تہٕ اِنسان اَمہِ موٗجوٗب، یِم کرن میٲنۍ عبادت۔ گوٚو اِنسان سُنٛد تصور چھُ ییٚتہِ، یہِ چھُ اللہ تعالیٰ سُنٛد بندٕ، أمِس چھِ تٔمۍ سٕنٛز بندگی کرٕنۍ۔ وۄنۍ چھُ تصورِ علم کیٛاہ چھُ؟ تصورِ علم چھُ سون یہِ کہِ اَسہِ گژھِ اللہ تعالیٰ سٕنٛز معرفت حٲصِل گژھٕنۍ، نمبر 1۔ دوٚیِم چیٖز گژھِ اَسہِ گژھٕنۍ رسول اللہ سٕنٛز معرفت حٲصِل، گٔے زٕ۔ ترٛیٚیِم چیٖز گژھِ اَسہِ گژھُن دیٖنِ اسلامٕچ معرفت حٲصِل، گٔے ترٛےٚ۔ اور اَتھ چھُ سورُے بیسِک یُس اَتھ چھُ سورُس، تَتھ چھِ أسۍ وَنان قرآن۔ یہِ چھُ قرآنَس منٛز واضح۔ تہٕ نبی صلی اللہ علیہ وسلم چھِ اَمے قرآنٕچ عملی تفسیٖر، تٔتھی چھِ أسۍ وَنان یہِ ہسا گوٚو اسوہ حسنہ۔ وۄنۍ چھُ سوال، یہِ چھُ اکھ تصور سون۔ یُس یہِ مغربی تصور چھُ، یِمن چھُ گۄڈٕنیُک یُس کائنات چھُ، یہِ ہسا بنے پانے۔ دوٚیِم چیٖز، یُس ہسا یہِ تصور اِنسان، اِنسان چھُ آزاد۔ اِنسانَس چھِنہٕ خۄداے سٕنٛز ضروٗرت کینٛہہ۔ یہِ چھُ آمُت کَتہِ پٮ۪ٹھ؟ یہِ چھُ آمُت چِمپینزی پٮ۪ٹھ، یہِ چھُ پٔنٛزِ پٮ۪ٹھ بنیومُت اور ایولیوشن چھُ گوٚمُت سٹارٹ۔ اور یُس سُہ تصورِ علم چھُ، تصورِ علم چھُ یہِ، اَتھ ہسا چھُنہٕ سورس کانٛہہ خۄداے سُنٛد سورس کینٛہہ۔ نہ چھُ بایبل، نہ چھُ قرآن، نہ چھُ گیٖتا، نہ چھُ مہابھارت، نہ چھُ راماین، اور نہ چھِ کانٛہہ کِتاب، بلکہِ اَتھ ہسا چھُ سورس اِنسان سٕنٛز عقل۔ یہِ بنوو اِنسانن یہِ علم۔ اور ترٛیٚیِم چیٖز، تصورِ اِنسان کیٛاہ چھُ تیٚلہِ اَتھ سسٹمس نِش؟ تصورِ اِنسان چھُ تیٚلہِ یِمن نِش یہِ چیٖز کہِ یُس ہسا اِنسان چھُ، یہِ چھُ آزاد۔ اور ییٚلہِ یہِ آزاد چھُ، أمِس چھِنہٕ خۄداے سٕنٛز ضروٗرت، نہ نبی سٕنٛز ضروٗرت، اور نہ چھِ أمِس کُنہِ مذہبی کِتابہِ ہٕنٛز ضروٗرت۔ گوٚو یُس یہِ سسٹم چھُ، یہِ سسٹم چھُ اِسلٲمی سسٹم نِش ڈِفرنٹ۔ سون ورلڈ وِو چھُ بنیومُت ییٚمہِ سۭتۍ یُس مےٚ ترٛےٚ چیٖز ؤنۍ۔ یُس اُہُنٛد ورلڈ وِو، سُہ چھُ ڈِفرنٹ۔ مگر یُس اَسہِ مُسلِم سوسایٹی چھِ، سٲنۍ سٲری جوان چھِ پران ویسٹرن، یعنی یِمن کالجن تہٕ یونیورسٹین منٛز، تَتہِ یُس ورلڈ وِو چھُ یِوان پرناونہٕ، سُہ چھُ یِوان سورُے ویسٹرن پرناونہٕ۔ تَتہِ چھُیی نہٕ محمد رسول اللہ، تَتہِ چھُیی نہٕ قرآن، تَتہِ چھُیی نہٕ اِسلام، اور تَتہِ چھِنہٕ یِم چیٖز کینٛہہ۔ گوٚو یُس مےٚ بچہِ چھُ، پنٕنۍ یُس یہِ جوٲنی یا ٹیلنٹ، یہِ سورُے صرف کران کتہِ؟ یعنی سٲرٕے انرجی کران صرف یونیورسٹین اینڈ کالجن منٛز، اور ویسٹرن ورلڈ وِو چھُ یہِ کران اتہِ حٲصِل۔ نتیٖجہٕ درٛاو یہِ، ییٚلہِ یہِ گرٕ واتان چھُ، أمِس چھُ مٲلِس صٲبُن یہِ ورلڈ وِو، یُس مےٚ اوتانۍ ووٚن، تصورِ اِنسان الگ، تصورِ کائنات الگ، تصورِ علم الگ، أمِس چھُ ٹکراو باسان، یہِ چھُ دپان، یِم مولوی صٲب چھِ ڈٔلمٕتۍ۔ کتہِ چھُ نبی؟ کتہِ چھُ خۄداے؟ اور أمِس چھُ بدل اکھ پٔرسپیکٹِو۔ وۄنۍ چھُ سوال، یِم اَسہِ اِوِلز، یہِ ڈِپریشن چھُ، اینزایٹی چھُ، یا یہِ سُپیریارٹی کمپلیکس چھُ، یا انفیریارٹی کمپلیکس چھُ، یا یہِ افیئر چھُ، یا سیوسایڈ چھُ، یہِ چھُ سورُے یُس ژےٚ ورلڈ وِو ایکسیپٹ کوٚرمُت، یہِ چھُ سورُے تَمہِ کُے۔ ییٚتہِ چھِ اکھ رپورٹ 2019 منٛز آو، پٔر یِیر چھِ تقریباً ورلڈس منٛز 300 ڈاکٹر کران خودکشی، سیوسایڈ۔ ڈاکٹر چھِ لوٗکن کران خودکشی نِش آزاد، مگر یِم چھِ پانے خودکشی کران۔ سوال چھُ یہِ چیٖز، کٔمۍ مولوی صٲبن، کٔمۍ عٲلمن چھِ وُنیُک تام کٔرمٕژ خودکشی؟ بتائیے۔ یہِ چھُ چانہِ سسٹمُک مسلہٕ۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان بیٛاکھ چیٖز، یُس ژےٚ یہِ سسٹم چھِ، اتھ منٛز چھِ لو افیئر، یِتھ کٔنۍ اوتانۍ أسۍ، یعنی سجاد صٲب فرماوان، یعنی یُس یہِ سماجس منٛز خباثت چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ سورُے ییٚمہِ تعلیٖمی سسٹمٕچ کیٛاہ؟ یہِ چھُ کٲرِستہِ اَمچی۔ جینا یہاں، مرنا یہاں، اس کے سوا جانا کہاں۔ بابر بہ عیش کوست کہ عالم دوبارہ نیست۔ یعنی ییٚمہِ ساتہٕ یہِ سوسایٹی وٕچھان چھِ، یِتھ کٔنۍ چھِ یَتھ سماجس منٛز یہِ تصور چھُ بدل، خیال چھُ بدل، پران چھِ أسۍ بدل، مگر ییٚمہِ ساتہٕ مسجد منٛز یِمو، اَتہِ چھِ وَنان بدل چیٖز۔ گوٚو یِمن دۄن چیٖزن چھُ ٹکراو، یِہوٚے وجہ چھُ سانہِ سوسایٹی منٛز چھِ أسۍ وٕچھان اِوِلز، یِم مےٚ تۄہہِ برٛونٛہہ کنہِ بیان کٔرۍ۔ اور ییٚلہِ اِنسانس باسہِ مےٚ چھُنہٕ وۄنۍ زندگی کانٛہہ مقصدٕے، مےٚ چھُنہٕ دولتٕے حٲصِل گژھان، باقٕے چیٖز گژھان حٲصِل، اور أمِس چھِ پتہٕ پرابلم گژھان۔ أسۍ وَنو یہِ، رسول اللہ صلی اللہ علیہ وسلم ہسا کٔرۍ تِم سٲری چیٖز چینج یِم سوسایٹی منٛز ٲسۍ۔ سوال چھُ، اَسے نبی تہِ چھُ، تِمن ٲسۍ صحابہ صٲبن صرف آسان یاد سورہ، مثال کے، قل هو اللہ احد، کٲنٛسہِ اوس انا اعطینا یاد، کٲنٛسہِ ٲسۍ کینٛہہ آیات یاد، مگر أمۍ سٕنٛز سٲرٕے زندگی ٲس اکھ ڈاینامک چینج ٲس اَتھ، یعنی أمۍ سٕنٛز زندگی منٛز۔ اَسے 30 سپارٕ قرآن چھِ، اَسے اَمہِ قرآنٕچ عملی تفسیٖر محمد رسول اللہ صلی اللہ علیہ وسلم چھِ، اَسے اَتھ پٮ۪ٹھ بٔڑ جماعت موٗجوٗد چھِ صحابہ صٲبن ہٕنٛز، اَسے اَتھ پٮ۪ٹھ یعنی اللہ تعالیٰ سٕنٛدِ ولی چھِ، علماء چھِ، علماء حق چھِ، لیکن اس کے باوجود بھی ہماری سوسائٹی ترقی کی طرف یعنی گامزن کیوں نہیں ہے؟ کیٛاہ وجہ چھُ سٲنۍ دُعا چھِنہٕ قبوٗل گژھان کینٛہہ؟ کیٛاہ وجہ چھُ سانِس سماجس منٛز چھِنہٕ سُہ معیٲری، یعنی تِم اِنسان کہِ یِم کُنہِ تہِ فیٖلڈس منٛز آسان کیٛاہ، تِم گژھان گریٹ سکالرز آسٕنۍ۔ اور یہِ وجہ چھُ، ییٚتہِ چاہے وۄنۍ ژٕ اسلٲمی یُس ورلڈ وِو چھُ سُہ ہیٚچھاکھ، لیکن سُہ ہیٚچھاکھ ژٕ دارالعلومن منٛز، لیکن دارالعلوم میں پھر ہم بیچتے کن کو ہیں؟ تَتہِ چھِ علماء ماشاء اللہ، لیکن یُس یہِ کریم چھِ، سُہ چھِ یَتھ منٛز، تِم چھِ بدل ورلڈ وِو پَران۔ گوٚو یِمَن ورلڈ وِو، تَوَے چھِ أسۍ کنٹراڈکشن، أسۍ چھِ کَران اَکھ، وَنان بیٛاکھ، سَمجھان اَکھ اور نیٚبرٕ کَنۍ کَران بیٛاکھ۔ أسۍ وَنان قرآن، اسلام، سُہ تھوٚومُت اَسہِ کَتہِ؟ سُہ تھوٚومُت اَسہِ طاقچَن پٮ۪ٹھ۔ اور پَتہٕ مُسلمان کَتہِ چھِ؟ مسلمانہ در گور اور مسلمانی در کتاب۔ اور مُسلمان چھُ کَتہِ؟ یعنی کہِ قبرِ منٛز ژامُت، یعنی شۄنٛگِتھ غفلتٕچ نِندٕر۔ مگر اسلام کَتہِ چھُ؟ سُہ چھُس کِتابہِ منٛز۔ کِتابہِ کُس پَرِ؟ کٕہٕنۍ نہٕ۔ اَسہِ پیوٚو، یعنی ییٚتہِ پیوٚو کَرُن انعام، یعنی سیٖرت کانٹیسٹ، اَمہِ موٗجوٗب تاکہِ لُکھ پَرَن اَمہِ سۭتۍ سیٖرت۔ یعنی اَسہِ چھِ لالٕچ پیٚوان دِنۍ کہِ أسۍ ہسا دِمو تۄہہِ انعام، تب جا کے لوگ پڑھتے ہیں۔ أسۍ ٲسۍ یژھان یہِ احساس گژھِ ہے ڈیولپ گژھُن سوسایٹی منٛز کہِ یِم ژھانٛڈن أمِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دِمہٕ بہٕ مثال، یعنی بہٕ کرٕ یہِ پیغمبر سٕنٛز مثال، یہِ چھُ یقیناً اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ کُنہِ جایہِ کنفیوجن، یہِ چھُ 100% صحیح۔ لیکن سوال، مےٚ کِتھ کٔنۍ گژھِ یہِ معیار تبدیٖل؟ اگر یِم صحابہٕ صٲب ٲسۍ واقعی کران اطاعت تہٕ اتباع محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛازِ چھُس نہٕ کران؟ اَتھ چھُ بُنیٲدی وجہ، مےٚ چھُ معیار بدلیومُت، مےٚ چھِ منزل بدل، مقصد بدل۔ ییٚلہِ منزل چھُ آسان بدل، یعنی مقصد چھُ آسان بدل، وَتھ چھِ پانے بدلان۔ میون مقصد چھُ دولت کماوُن، میون مقصد چھُ دُنیاہَس منٛز اَنٕنۍ ہیجمنی قٲیِم کَرٕنۍ۔ اور اللہ تعالیٰ ہن کٔرۍ یِم چیٖز بیان تہِ۔ تُہۍ وٕچھِو، یہِ قرآنَس منٛز چھُ واضح اللہ تعالیٰ بیان، یِتھ کٔنۍ سورہ آل عمرانَس منٛز اللہ تعالیٰ وَنان، یَتھ جایہِ انفیریارٹی اینڈ سُپیریارٹی۔ مےٚ چھُ بوٚڑ مکان، لہذا بہٕ چھُس عزتہٕ وول۔ ژےٚ چھے پٲر، ژٕ چھُکھ ذلیل۔ یعنی بہٕ چھُس سُپیریَر، ژٕ چھُکھ انفیریَر۔ بنان کِتھ کٔنی؟ اللہ تعالیٰ دپان، مےٚ چھُ امتحان کرُن، یِم کوالٹی مےٚ چھےٚ ژےٚ منٛز تھایمژٕ، مےٚ چھُ ثٲبت کرُن کہِ تۄہہِ منٛز کُس بنہِ معیار وول۔ اللہ تعالیٰ چھُ جنتس منٛز ضروٗرت، یعنی سُہ انسان یَس نہٕ حسد آسہِ کینٛہہ۔ گوٚو ییٚمِس حسد آسہِ، حٲسد آسہِ نہٕ جنتس منٛز کینٛہہ۔ اللہ تعالیٰ ہس یعنی جنتس منٛز ضروٗرت پاک انسان، تٔمِس چھِ ناجٲیز یعنی زانی انسان ضروٗرت کینٛہہ، لہذا زنا آو حرام کرنہٕ۔ اللہ تعالیٰ چھِ جنتس منٛز ضروٗرت پاک باز انسان، لہذا یعنی دونمبی نمبر یۄس آسان چھِ، زٕ نمبر انسان، مطلب گوٚو دقیانوس چھُ آسان اتھ معاملس اندر، یعنی اپُز یور آسان، یعنی اللہ تعالیٰ یعنی اپُز آسہِ نہٕ جنتس منٛز، لہذا اپُز یور چھُنہٕ اللہ تعالیٰ جنتس ضروٗرت کینٛہہ۔ اللہ تعالیٰ چھُنہٕ یعنی زنا چھُنہٕ جنتس منٛز کینٛہہ، لہذا زانی چھُنہٕ جنتس منٛز ضروٗرت کینٛہہ۔ یِتھے پٲٹھۍ شرٲبۍ چھِ، شراب آسہِ نہٕ جنتس منٛز سُہ کینٛہہ یُس ییٚتہِ چھُ، لہذا یہِ شرٲبۍ چھِنہٕ تتہِ ضروٗرت کینٛہہ، ییٚمِس مٮ۪نٛگے آسن ڈجمٕژ۔ اللہ تعالیٰ ضروٗرت سپرچُوَل انسان، تتہِ گژھِ نہٕ سُہ انسان آسُن یُس مادیتٕے یوت آسہِ ژھانڈان۔ اللہ تعالیٰ ژھانڈان جنتس منٛز سُہ انسان یُس آخرت پسند آسہِ، تٔمِس گژھِ نہٕ دُنیا سۭتۍ ڈوٚلمُت آسہِ، سُہ انسان چھُنہٕ اللہ تعالیٰ جنتس منٛز ضروٗرت کینٛہہ۔ لہذا ییٚمہِ ساتہٕ یہِ معیار، یہِ ماڈل کوٚر، یہِ یعنی کرائٹیریا کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم صحابہٕ صٲبن برونٛہہ کنہِ، تِمن آو سمجھ کہِ یُس یہِ بصیرت چھُ، سۄ بصیرت چھِ دِلچہِ أچھ، یِمو وٕچھ جنت اور یِمو تھایہِ یِم أچھ تُلِتھ۔ اَسہِ چھِ یِم أچھ یَلہٕ اور ایٖمٲنی أچھ چھِ اَسہِ بنٛد، تَوَے چھِ اَسہِ باسان دُنیاہٕے سورُے، ٲخرت چھُنہٕ اَسہِ باسان کِہیٖنۍ۔ بہٕ دِمہٕ مثال، اللہ تعالیٰ چھُ وَنان، زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ وَالْبَنِينَ وَالْقَنَاطِيرِ الْمُقَنطَرَةِ وَمِنَ الذَّهَبِ وَالْفِضَّةِ۔ مےٚ چھُ اِنسان سٕنٛدِ خٲطرٕ مرغوب چیٖزَن ہُنٛد محبت ترٛوومُت، یِمَن کُن یہِ اٹریکٹ چھُ گژھان۔ نمبر 1 چھُ یَتھ منٛز زٔنۍ، دوٚیِم چیٖز چھُ یَتھ منٛز شُرۍ، ترٛیٚیِم چیٖز چھُ یَتھ منٛز یعنی جمع کٔرمٕتۍ ڈیر، کَتھ منٛز؟ مِنَ الذَّهَبِ سۄن، وَالْفِضَّةِ بیٚیہِ چٲنٛدۍ، اور وَنان اللہ تعالیٰ وَالْخَيْلِ الْمُسَوَّمَةِ، اور بیٚیہِ چھِ نِشاندار گُرۍ، آز گٔے نِشان یعنی برینڈڈ گاڑِ، اور یِتھے پٲٹھۍ وَالْأَنْعَامِ یعنی أمۍ سٕنٛدۍ چاروٲے، وَالْحَرْثِ اور بیٚیہِ کھیتی باڑی یعنی زٔمیٖن۔ یِمن چیٖزن ہُنٛد محبت چھُ اِنسانس آلریڈی ترٛٲوِتھ دِلس منٛز۔ لہذا ییٚمہِ ساتہٕ یہِ معیار کوٚر اللہ تعالیٰ ہن بیان پتہٕ برونٛہہ کُن، ذَلِكَ مَتَاعُ الْحَيَاةِ الدُّنْيَا، یِم گٔے ییٚمہِ دُنیہٕکۍ ساز و سامان، وَاللَّهُ عِندَهُ حُسْنُ الْمَآبِ، اَمہِ کھۄتہٕ بہتر چھُ اللہ تعالیٰ ہس ٲخرتس منٛز۔ وۄنۍ چھِ مومن، نبیَن چھِ یِہوٚے چیٖز کوٚرمُت ڈیولپ، ژےٚ اندر چھِ فطری خواہش، اکھ جذبہٕ یِمن یِمن چیٖزن ہُنٛد، زنہِ ہُنٛد، نیٚچوۍ سُنٛد، شُرٮ۪ن ہُنٛد، یعنی سۄنُک، چاندِ ہُنٛد، گُرٮ۪ن ہُنٛد یا گاڑٮ۪ن ہُنٛد یا مکانُک، یِمن چیٖزن ہُنٛد محبت چھُے ژےٚ دِلس منٛز، مگر معیار چھُ اللہ تعالیٰ ہس کران بیان، اَمہِ کھۄتہٕ بہتر چھُ اللہ تعالیٰ ہس ٲخرتس منٛز۔ یہ دنیا اور وہ آخرت، یہ بندگی خدائی، وہ بندگی گدائی، یا بندۂ خدا بن یا بندۂ زمانہ، غافل نہ ہو خودی سے، کر اپنی پاسبانی، شاید کسی حرم کا تو بھی ہے آشیانہ، اے لا الہ کے وارث، باقی نہیں ہے تجھ میں کردارِ قاہرانہ، گفتارِ دلبرانہ، تیری نگاہ سے دل سینوں میں کانپتے تھے، کھویا گیا ہے تجھ سے جذبۂ قلندرانہ۔ اور یہِ جذبۂ قلندرانہ چھُ ڈیولپ کوٚرمُت محمد رسول اللہ۔ سُہ مطلب گوٚو یِتھ کٔنۍ، بہٕ دِمہٕ تۄہہِ مثال، یَس سُہ دُنیا حٲصِل گوٚو، یہِ دَپان بہٕ چھُس سُپیٖریَر، یَس نہٕ کِہیٖنۍ، سُہ بِچور اِنفیٖریَر۔ یِم چھِ دۄنوَے، یعنی تِم بٮ۪مارِ، یِم اِنسانَس یَتھ دُنیاہَس منٛز چھِ۔ تَوَے چھِ أکِس نفرَس، مومنَس گژھِ نہٕ یہِ بٮ۪مٲرۍ لَگٕنۍ کینٛہہ کہِ بہٕ چھُس سُپیٖریَر۔ أمِس گژھِ نہٕ یہِ دَپُن، مےٚ چھُ مکان، بٕے چھُس، مےٚ چھِ گٲڑۍ تہٕ بٕے چھُس، یہِ چھِ سُپیٖریارٹی۔ یا بیٛاکھ وَنہِ، مےٚ چھُیی نہٕ، یہِ چھُ اِنفیٖریَر، لہذا أمِس چھِ زٕ بٮ۪مارِ، اَتھ تہِ کَرو أسۍ علاج۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ووٚن اَتھ مُتعلِق؟ بہرحال، یِتھَے پٲٹھۍ چھِ یَتھ منٛز بیٛاکھ چیٖز، بہٕ دِمہٕ تۄہہِ مِثال۔ رسول اللہ صلی اللہ علیہ وسلم چھِ تشریٖف فرما، کِتھ کٔنۍ کوٚر علاج سوسایٹی منٛز رسول اللہ صلی اللہ علیہ وسلم؟ أمِس چھِ واریاہ قریٖب ابو بکر صدیق، أمِس چھِ واریاہ قریٖب حضرت عثمان غنی، أمِس چھِ واریاہ قریٖب حضرت عمر، أمِس چھِ واریاہ زیادٕ قریٖب حضرت علی رضی اللہ تعالیٰ عنہ۔ لیکن رسول اللہ صلی اللہ علیہ وسلمس اوس اکھ نفر، أمِس اوس ناو زاہد، اور یہِ اوس زید یا زاہد اوس أمِس ناو، یہِ اوس گامُک۔ یہِ اوس یعنی ٹھیلہٕ تھاوان نیٚبرٕ کنہِ، ریڈِ پٮ۪ٹھ کٕنان سامان مدیٖنس اندر۔ اور یِہوٚے شخص یُس چھُ، ییٚلہِ سوسایٹی منٛز اوس یہِ کھنان، گوٚو أمِس آسہٕ پننہِ جایہِ تصور، اے، بہٕ چھُس نہٕ بوٚڑ أمیٖر کینٛہہ، حضرت عثمان غنیَس ہیوٗ کینٛہہ، حضرت ابو بکرس ہیوٗ کینٛہہ، حضرت عمرس ہیوٗ کینٛہہ، یہِ اوس یِتھ کٔنۍ جِیان، یہِ اوس یِتھ پٲٹھۍ یہِ کٲم کران۔ لیکن سوال چھُ یہِ چیٖز، یہِ اوس رسول اللہ صلی اللہ علیہ وسلمس گفٹ سوزان، نبی صلی اللہ علیہ وسلم تہِ اوس أمِس گفٹ سوزان۔ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یہِ اوس مگر تیوٗتاہ خوٗبصوٗرت کینٛہہ، لیکن رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس متعلق، فرمووُکھ، ہے میانیو صحابہٕ صٲبو، یہِ چھُ میون گامُک، بہٕ چھُس أمۍ سُنٛد شہرُک، مطلب، یہِ چھُ مےٚ گامُک دوس، بہٕ چھُس أمِس شہرُک دوس۔ اَمہِ ساتہٕ یہِ آو وَننہٕ، یہِ چھُ شہرُک، بہٕ چھُس شہرُک دوس، یہِ چھُ گامُک دوس، اَمہِ سۭتۍ کیٛاہ مطلب چھُ؟ اَمہِ سۭتۍ کیٛاہ چھُ کَرُن، یعنی بیان رسول اللہ صلی اللہ علیہ وسلم؟ تٔمِس چھُ اَکھ چیٖز بیان کَرُن۔ یعنی نبی صلی اللہ علیہ وسلم چھُ یُتھ معلم کائنات، یُتھ رہبر کامل، یوٗتاہ چھُ سُہ سمجھان، بہتریٖن ماڈل چھُ رسول اللہ صلی اللہ علیہ وسلم۔ اور أمِس چھِ پَے سوسایٹی منٛز کیٛاہ ہیٚکہِ ٲسِتھ، یہِ انفیریارٹی کمپلیکس، یہِ چھُ مےٚ کَڑُن سماج منٛز نٮ۪بر۔ اور رسول اللہ صلی اللہ علیہ وسلم دَپان، اَکہِ دۄہ گٔے، یہِ اوس بیٚیہِ تھوڑا بلیک، کرٛہُن اوس یہِ، دَپان نبی صلی اللہ علیہ وسلم گٔے أمِس، یہِ اوس بازرَس منٛز چیٖز کٕنان۔ گوٚو یُس یہِ تصور وَنان چھُ، یہِ چھُ گامُک، مطلب گوٚو أمِس چھِ نبی سۭتۍ تعلق۔ اور نبی صلی اللہ علیہ وسلم اوس یعنی کیٛاہ سوزان؟ گفٹ سوزان رسول اللہ صلی اللہ علیہ وسلم۔ دَپان گوٚو رسول اللہ صلی اللہ علیہ وسلم أمِس، دَپان أمۍ کٔر أمِس بازرَس منٛز تھپھ پٔتۍ کِنۍ اور کوٚرنَس یِتھ کٔنۍ چیٖر۔ یہِ چھُ وَنان، مےٚ ترٛاو سا یَلہٕ۔ دَپان یُتھُے أمِس نظر پیٚیہِ پَتھ کُن، اَتہِ وٕچھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان أمۍ لوگ یہِ پَنُن کمبر زیادٕ نبی سٕنٛدِس سیٖنے مُبارکہٕ سۭتۍ۔ توٚرُس نا فِکرِ، یہِ چھُ محمد رسول اللہ۔ نبیَن فرمو، کُس سنا ہے ییٚمِس غلامَس مٔلۍ؟ أمۍ ووٚن وۄنۍ أنٛدرِم حال، یہِ نبیَس کَرُن چھُ ڈایگنوز، أمِس چھا ٹریٖٹمنٹ کَرُن، بٮ۪مٲرۍ کیٛاہ چھِ دِلَس منٛز؟ أمۍ ووٚنُس، یا رسول اللہ، مےٚ کَتہِ حظ یی تیٖژاہ ریٹ، مےٚ نہ حظ یی نہٕ تیوٗتاہ رقم، مطلب گوٚو بہٕ چھُس نادار، انفیریئر۔ ییٚمہِ ساتہٕ یِم یہِ چیٖز بیان کوٚر، رسول اللہ صلی اللہ علیہ وسلم سُنٛد نالہٕ مُت کَرُن، اَمہِ پَتہٕ فرمونَس نبیَن، دوٚپنَس، اے میٛانہِ یارا، ژےٚ چھُے تیوٗت قۭمَتھ اللہ تعالیٰ ہَس نِش، کانٛہہ، یعنی کیٛاہ، اَتھ چھُنہٕ کانٛہہ حِسابٕے۔ گوٚو أمِس اوس نا پننہِ جایہِ انفیریارٹی ہُنٛد مسلہٕ۔ ییٚلہِ أمِس نبیَن ووٚن، ژےٚ چھُے واریاہ ویلیو اللہ تعالیٰ ہَس نِش، نبیَن ووٚنُس پننہِ زبانہِ نبوت سۭتۍ، اَمیُک مطلب گوٚو أمِس کوٗتاہ بڑے کانفِڈنس، واریاہ زیادٕ بڑے نا کانفِڈنس۔ سوال چھُ یہِ چیٖز، بیٚیہِ کَمہِ سۭتۍ بڑے کانفِڈنس؟ یعنی اے ابو بکر، ژٕ چھُکھ نبیَس تَتہِ آسان سۭتۍ، تِم چھِنہٕ برداشت، یعنی تِمَن چھُ گژھان مُشکِل نبیَس برونٛہہ کَنہِ سیوٚد وٕچھُن ڈایریکٹ۔ کیٛازِ؟ تِمَن چھُ یوٗتاہ حیا محمد رسول اللہ۔ مگر نبی چھُ یِوان أمۍ مسجد نبوی منٛز، بازرَس منٛز چھِ أمِس کران نالہٕ مُت، اَمیُک مطلب گوٚو أمِس کوٗتاہ ویلیو چھُ تیٚلہِ بڑان؟ گوٚو یُس یہِ انفیریارٹی کمپلیکس، اَتھ کِتھ کٔنۍ کوٚر علاج محمد رسول اللہ صلی اللہ علیہ وسلم؟ اَتھ چھِ وَنان اسوہ حسنہ۔ کُس چھُ اَسہِ منٛز أمیٖر، یُس بٲبۍ ٹوٗپۍ آسہِ دِوان، دُسہٕ آسہِ ؤلِتھ، پَتہٕ نیرِ، پَتہٕ گژھِ ییٚمہِ محلچہِ گلی منٛز پرٛیکٹِکلی، پَتہٕ کَرِ تَس غریٖبَس تھَپھ، وَلہٕ دَپٮ۪س، آز چھِ مےٚ ژےٚ نِش چیٚنۍ چاے چانے گَرِ۔ اور یہِ چھِ پنٛنہِ محلہٕ خانہٕ منٛز نیران، پَتہٕ چھِ أمۍ سٕنٛدِ غریٖب جھومڑی منٛز گژھان، پَتہٕ بیٚہوان أمۍ سٕنٛدِ گَرِ ژھیٚنۍ مَژٮ۪ن پَتجَن پٮ۪ٹھ، اور پَتہٕ چھِ أمِس نِش چاے چٮ۪وان۔ أمِس غریٖبَس کوتاہ باسہِ ویلیو، حٲج صٲب ژاو سون گَرٕ۔ نَتہٕ اگر حٲج صٲب سوزِ أمِس کانٛہہ صدقہٕ خٲرات، پَتہٕ چھُس دَپان، ہے، سون ییٖزِ۔ پَتہٕ چھُ بِچور آسان ژھۄپہٕ کٔرِتھ پَکان، انفیریارٹی کمپلیکسَس منٛز جِیان، مرعوبیتَس منٛز، اور پَتہٕ چھِ آسان دَپان، یِم گژھن نہٕ ییٚتہِ لار کَرٕنۍ۔ مگر بیٚکہِ دۄہ چھِ أمِس حٲج صٲب کَران تھَپھ، پَتہٕ چھُ دَپان، یہِ گوٚو میون خاص مہمان، وَلہٕ سا بیٚہہ سا مےٚ نِش، میٛانہِ کَتھ پٮ۪ٹھ، میٛانہِ یَتھ گَبَس پٮ۪ٹھ بیٚہہ سا۔ پَتہٕ چھُ دَپان، أنِو سا چاے، پَتہٕ چھُ پانَے ترٛاوان أمِس ژوٚٹ پھٕٹرٲوِتھ، مہمان نوٲزی، یُس محمد رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنوو۔ یہِ چھُنہٕ خۄجہِ بِہِتھ پَتہٕ بیٚیہِ تٔکِس سۭتۍ، نہ، یہِ چھُ کیٛاہ کَران؟ یہِ چھُ أمِس ژوٚٹ پھٕٹراوان، سیُن ترٛاوان۔ ہُمِس چھُ باسان واقعی مےٚ چھُ کیٛاہ تھوٚمُت یہِ چیٖز، مےٚ چھُ ویلیو، بہٕ چھُس نہٕ یہِ کینٛہہ۔ سُے گوٚو اللہ تعالیٰ ہن، تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس، اے لوٗکو، الا ان ربکم واحد، یعنی تُہُنٛد رب چھُ اکھ، یعنی اللہ تعالیٰ، و ان آباءکم واحد، تُہُنٛد مول موج تہِ چھُ اکھ، حوا تہٕ آدم۔ الا لا فضل العربی علی العجمی، یعنی کٲنٛسہِ عربیَس چھِنہٕ عجمیَس پٮ۪ٹھ کیٛاہ فضیلت حٲصِل کینٛہہ، ولا عجمی علی عربی، اور کٲنٛسہِ عجمیَس چھِنہٕ عربیَس پٮ۪ٹھ فضیلت کینٛہہ، ولا لاحمر علی اسود، اور کٲنٛسہِ وۄزلِس چھِنہٕ کرٛہنِس پٮ۪ٹھ فضیلت کینٛہہ، ولا اسود علی احمر، اور کٲنٛسہِ وۄزلِس چھِنہٕ سفیدَس پٮ۪ٹھ، اور یعنی کرٛہنِس پٮ۪ٹھ، کرٛہنِس چھِنہٕ وۄزلِس پٮ۪ٹھ فضیلت کینٛہہ، الا بالتقوی، مگر کٔمۍ ثواب؟ صرف تقوی کہِ وجہ سۭتۍ چھُ یہِ کیٛاہ عزت دار۔ یہِ تقوی ہیٚکہِ ٲسِتھ بلال حبشیَس تہِ، یعنی یہِ غلامَس وَنان چھِ، یہِ چھُ اسوہ کاملہ، یتھ دُنیاہس منٛز چھِ آز تہِ چلان لڑٲے سو کالڈ ویسٹرن ورلڈس منٛز، بلیکس اینڈ وائٹس، مگر نبی محترمن تُل یِہوٚے بلال حبشی، دوٚپنس، "اے بلال، کھس یتھ خانہ کعبس پٮ۪ٹھ، چھُ غلام، کرٛیٚہنہِ ژَمہِ ہُنٛد انسان کھولُن۔" دوٚپنس، "دِ اذان۔" اور یتھ خانہ کعبس کُن أسۍ یعنی نماز پران چھِ، تتھ چھِ نالہٕ مٕتۍ کران، حجر اسودس چھِ میٖٹھۍ کران، اس کے اوپر رکھا بلال حبشی کو، پھر کہا کہ اذان دو۔ کون سی اذان؟ یہ کہو کہ اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ، حی علی الصلاۃ، حی علی الفلاح۔ یہ کامیابی ہے کہ میں اس کعبے کے اوپر بیٹھا ہوں۔ میری عزت یہ ہے کہ اگر مےٚ ذلیل کرنٕچ تُہۍ کوٗشِش کٔرِو یا مےٚ قتل کرنٕچ کوٗشِش کٔرِو، اَمہِ کھۄتہٕ بہتر چھُ نبی فرمان، یتھ خانہ کعبس کٔڑِو سیرِ، کٔرِن منہدم۔ یہِ چھِ اسوہ حسنہ۔ لیکن یہِ غروٗر، یہِ تکبر، یہِ کِتھ کٔنۍ نیرِ اَسہِ منٛز؟ باتیں تو ہم کرتے ہیں، پریکٹیکلی چھُ یہِ دیُن ثٲبت کٔرِتھ۔ بیٛاکھ مثال دِمہٕ بہٕ۔ اسوہ حسنہ کیٛاہ گوٚو؟ یا چھُ ٹیٖچر، یا چھُ استاد، یا چھُ معلم، یا کیٛاہ چھِ داعی چھُ ییٚتہِ۔ نبی محترم چھُ تشریف فرمٲیِتھ۔ حضرت علی رضی اللہ تعالیٰ عنہ آو، دۄنوَے چھِ تشریف فرما۔ پیٚتٕر بوے تہِ گوٚوُس، زامتٕرۍ لٔڑکہٕ تہِ گوٚوُس، ہیہَر بب تہِ گوٚوُس، پیغمبر تہِ گوٚوُس۔ کھٔزٕر چھِ تناول فرمان رسول اللہ صلی اللہ علیہ وسلم۔ علی رضی اللہ تعالیٰ عنہ کھٮ۪وان کھٔزٕر۔ نبی صلی اللہ علیہ وسلم چھِ کھٔزٕر کھٮ۪وان، آنٛچہِ چھِ کران علی رضی اللہ تعالیٰ عنہ برونٛہہ کُن جمع۔ رسول اللہ صلی اللہ علیہ وسلم ساتہٕ کھٮ۪وان، آنٛچہِ کتہِ جایہِ کران جمع؟ علی رضی اللہ تعالیٰ عنہ۔ علی رضی اللہ عنہ کھٮ۪وان آنٛچہِ، آنٛچہِ کتہِ کران؟ پننِس ڈیرس پٮ۪ٹھ جمع۔ ییٚلہِ کھٔزٕر مۄکلٲے کھٮ۪تھ، رسول اللہ صلی اللہ علیہ وسلم فرمو، اے علی، ژٕ وٕچھ ژےٚ کۭتیاہ کھٔزٕر چھِ کھٮ۪مٕتۍ۔ أمۍ ووٚن واپس، وٕچھ دٮ۪ماغ۔ أمۍ ووٚن واپس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کھے کھٔزٕر، مگر آنٛچو روٚستُے، مطلب گوٚو تۄہہِ کھیوٚو تیٚلہِ آنٛچہِ ہٮ۪تھ۔ یہِ چھُنا جوک باسان؟ مگر اَتھ منٛز کیٛاہ حکمت؟ یہِ گٔے 21st century، ییٚلہِ IAS کران چھُ یا کانٛہہ نیٹ ایگزام یا کانٛہہ KASُک ایگزام چھُ دِوان، تَتھ منٛز چھُ اَکھ پیپر، تَتھ چھِ أسۍ وَنان first paper, logic and reason. سُہ چھُ آسان تَتھ منٛز یہِ چانہِ دٮ۪ماغُک IQ check کَرُن، ژےٚ کوٗتاہ دٮ۪ماغ چھُے تیز، یا 21مہِ صدی منٛز یہِ سیلبس، تاکہِ بہٕ چھُ أمِس KAS آفیسرس تحصیلدار بَنُن، IAS آفیسرس چھُ DC بَنُن، أمِس چھِ پوٗرٕ ایڈمنسٹریشن چلاوٕنۍ۔ ییٚلہِ علی رضی اللہ تعالیٰ عنہ یہِ چیٖز آو وَننہٕ، علی رضی اللہ عنہ دیُت حٲضِر جمع، یعنی کیٛاہ دٮ۪ماغُک جواب، یعنی أمۍ سُنٛد IQ اوس بہتریٖن۔ اور اَمیُک مطلب گوٚو، علی رضی اللہ تعالیٰ عنہ چھُ برونٛہہ کُن سنبھالٕنۍ خلافت رسول صلی اللہ علیہ وسلم۔ یعنی یہِ چھُ خلیفہٕ بَنُن۔ خلیفہٕ گژھِ ایڈمنسٹریٹو، یعنی سکلز گژھن آسٕنۍ أمِس، یہِ گژھِ واقعی آسُن بڑٕ بہتریٖن دٮ۪ماغ۔ اور نبی صلی اللہ علیہ وسلم کر دِژ یہِ تعلیٖم؟ آز برونٛہہ 1500 ؤری۔ ژےٚ تھوٚوتھس 21st century منٛز آز یہِ سیلبس۔ بیٛاکھ مثال، رسول اللہ صلی اللہ علیہ وسلم چھِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اَتھ جایہِ۔ یِم آیہِ، ماہِ رمضان چلان، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اے مےٚ حظ اوسُس روزدار، خۄش اوسُس، نزدیٖک گوٚوُس پننہِ خاندارنہِ، بوسہٕ دیُتمَس۔ مےٚ پھٕچ حظ روزٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ نبی کیٛاہ دِیا جواب؟ آ یا نہ؟ نبیَن دوٚپ نہٕ آ، نبیَن دوٚپ نہٕ نہ۔ نبیَن دوٚپنَس، اے عمر بوز، اگر ژٕ وضوٗ خٲطرٕ کُلی کَرَکھ، ژٕ کیٛاہ چھُکھ کران؟ بہٕ حظ کُلی کران، پتہٕ ترٛاوان نٮ۪بر۔ ژٕ اگر یِہوٚے نِنٛگلاوکھ، دوٚپنَس، تیٚلہِ حظ پھٕچہِ روزٕ۔ ژٕ اگر نٮ۪بر ترٛوو، دوٚپُن، نہ، روزٕ پھٕچ نہٕ کینٛہہ۔ دوٚپنَس، یہِ حظ چھُے نہٕ سوالَس جواب۔ مطلب گوٚو، اگر ژٕ خانٛدارِنۍ بوسہٕ دیُتُتھ، یہِ گوٚو کُلی کَرُن، نٮ۪بر ترٛاوُن۔ اگر ژےٚ یہِ نِنٛگلاوُتھ، یہِ گوٚو نہ خانٛدارِنۍ زیادٕ نزدیٖک گژھُن، تَمیُک مطلب گوٚو روزٕ مۄکلے۔ رسول وَنے نہ أمِس اَتھ جواب آ یا نہ، أمۍ کیٛازِ دیُت أمِس یِتھ کٔنۍ ریلیٹِو جواب؟ کیٛازِ دیُت دۄن چیٖزَن سۭتۍ، کیٛازِ دیُت کمپیئر کٔرِتھ نبیَن؟ کیٛازِ عمر فاروق چھُ بٕتھِ بَنُن امیر المومنین رضی اللہ تعالیٰ عنہ۔ ییٚلہِ امیر المومنین بَنہِ، أمِس گژھِ تَمہِ ساتہٕ تَرُن فِکرِ، مےٚ چھُنہٕ پیغمبر ییٚتہِ، مےٚ چھُنہٕ خۄداے جبریٖل امیٖنَس سوزِ، بلکہِ أمِس چھُ تَمہِ ساتہٕ کیٛاہ کَرُن؟ أمِس چھُ قرآن حدیث منٛزٕے دلیٖل کَرٕنۍ، یہِ سوسایٹی، یعنی تِم مسٲیِل مدِ نظر تھٲیِتھ، کمپیئر کٔرِتھ جواب، سوالَن جواب۔ اور تربیت کر کٔر رسول اللہ صلی اللہ علیہ وسلم پننِس دورس منٛز۔ اتھ چھِ ونان اسوہ کاملہ۔ گوٚو نبی صلی اللہ علیہ وسلم ٲس نہٕ صرف غریٖبن مدتٕے یوت کران کینٛہہ، بلکہِ رسول اللہ صلی اللہ علیہ وسلم اوس غریٖبن تھوٚد تہِ تُلان۔ مثال چھِ یعنی واضح، کِتھ کٔنۍ اوس تھوٚد تُلان؟ رسول اللہ صلی اللہ علیہ وسلم چھُ اکھ شخصا، أمۍ کوٚر عرض، یا رسول، دِیِو حظ درائے حضرت اللہ کینٛہہ تامَتھ۔ اور ییٚمہِ ساتہٕ أمۍ یہِ ووٚن، اور رسول اللہ صلی اللہ علیہ وسلم فرمٲومِس، ہے، ژےٚ چھُیا گرِ کینٛہہ؟ اہن حظ یا رسول اللہ، اکھ حظ چھَم ژادر، یُس تَمہِ زیبہِ تام چھُم، بیٚیہِ چھُم گرِ کیٛاہ تام پیالہٕ۔ دوٚپمَس، اَن یوٗرۍ۔ یہِ گوٚو، نبیَن تُل، دوٚپُن، ہے، یَتھ ژادرِ کُس ہے؟ 2 درہمن۔ کٕہٕنۍ چھُنہٕ وۄتھان تھوٚد۔ اکھ گوٚو کھڑا، دوٚپُن، یا رسول، بہٕ حظ ہٮ۪مہٕ۔ یُتھُے أمۍ ہیوٚت، نبی دوٚپنَس، یہِ گٔے 1 درہم ژےٚ، أکِس اَن گرٕ بازرٕ، یعنی چیٖز تِم نہِ گرٕ، یَتھ أنۍ زِ تبر، مگر یور أنۍ زِ دَن لگہِ محمد رسول اللہ۔ یہِ گوٚو، یہِ آو اورٕ، تبر أنِن، سۄ گاڈ نیوٗتھا گرٕ؟ دوٚپنَس، اہن حظ۔ نبیَن لوگ اَتھ پانہٕ کیٛاہ دَنٛد؟ دوٚپنَس، گژھ جنٛگلَس منٛز، اَتہِ اَن یہِ کیٛاہ زیُن ژٔٹِتھ، کَر بازرٕ کٕن، اور اَمہِ پَتہٕ کَر پَنُن، 15 دۄہَن ہٲوزِ نہٕ مےٚ پَنُن پان کینٛہہ، یا 15 دۄہہِ۔ دوٚپنَس، یا مےٚ حظ چھِ 7 درہم۔ دوٚپنَس، بیٚیہِ حظ چھُس بہٕ عٲش کران، بیٚیہِ چھُس صدقہٕ خٲرات کران۔ دوٚپُن، پَتہٕ فرموو، دوٚپُس، وٕچھ میٛانہِ اَتھَن کیٛاہ گوٚمُت۔ حدیٖث منٛز چھُ آمُت بیٚیِس جایہِ، دَپان رسولن کوٚر أمۍ سٕنٛدٮ۪ن یِمَن پونہٕ دار اَتھَن میوٗٹھ، پَتہٕ دوٚپنَس، الکاسب حبیب اللہ، اللہ تعالیٰ چھُ پنٛنہِ اَتھٕ سۭتۍ محنت کران والٮ۪ن محبت تھاوان۔ گوٚو، یہِ جایہِ چھُ چیٖز گژھان یہِ کلیئر کہِ بہٕ وَنہٕ تۄہہِ کہِ اَصٕل مسلہٕ چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ گوٚو، اسوہ کاملہ گوٚو کیٛاہ؟ گوٚو، نبی چھُ اوسمُت پرابلمن سولوٗشن دِوان، نہ کہِ پرابلم آسہٕ بڑان۔ أسۍ چھِ پرابلم بڑاوان، نہ کہِ سولوٗشن دِوان۔ یِتھ پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، یعنی غمگیٖن ٲسۍزیو نہٕ روزان، اَمہِ سۭتۍ یِیو جلدی بُڑھاپا۔ یہِ فرموو رسولن حدیث۔ کیٛاہ فرمووُکھ؟ غمگیٖن گژھِ نہٕ روزُن، اَمہِ سۭتۍ چھُ بُڑھاپا یِوان۔ تَوَے چھُ وَنان أمِس، یا بِچارَس پیوٚمُت گَرٕ پٮ۪ٹھ، غریٖبی چھَس بِچارَس۔ یہِ اوس نَتہٕ ہُمۍ جایہِ چھُ بٔڑِس بٲیِس کھۄتہٕ لۄکُٹ۔ ژٕ وٕچھ لۄکُٹ اکھ بُڑیومُت بوٗڑا کیٛاہ؟ بوٗڑا جوان۔ بٔڑِس چھِ کیٛاہ؟ Bank balance. لۄکٹِس بِچٲرِس کیٛاہ؟ یہِ آسان دۄہَے مٔزوٗرۍ کران۔ پَتہٕ چھُس عیال بِچارَس، پَتہٕ چھُس پٔژھۍ یِوان، پَتہٕ چھُس مکانَس روٗد وَسان۔ أمِس چھُ یہِ غم آسان۔ ییٚمہِ غم کہِ وجہ سۭتۍ چھُ یہِ سونٛچان آسان، بہٕ کھیوٚنَس غم کھٮ۪نہٕ کہِ أمۍ عادتن بٔلۍ۔ منَس ییٚلہِ گوم ہَنٮ۪ن، گٔج مےٚ تَن بٔلۍ۔ ییٖتِس کالَس چھُ بُڑیو بِچارٕ۔ گوٚو نبیَن دیُت اَتھ سولوٗشن، غمگیٖن گژھِ نہٕ روزُن کینٛہہ، بلکہِ کیٛاہ گژھِ کرُن؟ اللہ تعالیٰ ہَس پٮ۪ٹھ گژھِ توکل کرُن۔ اور یِتھَے پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم بیٛاکھ چیٖز، فرمووُکھ، دُنیا اگر حٲصِل کٔرِو، یہِ چھُ اَمہِ سۭتۍ ہوس گژھان پٲدٕ، بیٚیہِ چھِ اَمہِ سۭتۍ پَتہٕ ہوسہٕ سۭتۍ میلان رنٛج، تُہۍ گٔژھِو رنٛجَس منٛز مُبتلا۔ ہُمِس یوٗت، مےٚ چھُنہٕ کِہیٖنۍ، ژٕ گوٚو غمَس منٛز مُبتلا۔ دُنیاہَس خٲطرٕ نہٕ زیادٕ یہِ سَنُن کینٛہہ، بلکہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ اگر تُہۍ، یُس تُہُنٛد دِل چھُ، اَمہِ سۭتۍ گژھِ تُہُنٛد، ییٚمہِ دُنیا سۭتۍ گژھِ تُہُنٛد دِل ٹیڑھا، یعنی یہِ گژھِ ہوٚل۔ ییٚلہِ یہِ ہوٚل گژھِ، تُہۍ پیٚیِو گُناہَن منٛز۔ لہذا گژھِ نہٕ دُنیاہَس پٮ۪ٹھ، یہِ چھُ مُقدر، یہِ واتہِ، کوٗشِش کٔرِو تُہۍ، اللہ تعالیٰ دِیہِ۔ یِتھَے پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم بیٛاکھ چیٖز، دِنہٕ وول اَتھٕ ہسا چھُ بہتر رَٹَن والہِ اَتھٕ کھۄتہٕ۔ یہِ کیٛاہ مطلب گوٚو؟ ییٚلہِ دِوان چھُنہ کانٛہہ، أمِس چھُ آسان پنٛنہِ جایہِ اعتماد۔ یہِ رَٹان چھُنہ، أمِس چھُ آسان بِچارَس کیٛاہ؟ أمِس چھُ آسان یہِ اعتماد گوٚمُت ختم۔ یہِ چھُ آسان پَتہٕ ذلالتٕچ زندگی گُزاران، مےٚ گژھِ نہٕ کانٛہہ وٕچھُن۔ توے فرمووُکھ، دِنہٕ وول اَتھٕ چھِ رَٹَن وٲلۍ۔ گوٚو، اگر أسۍ دِنہٕ وٲلۍ بناووکھ یِم بِچار اَتھٕ داران، أسۍ کرو پونٛسہٕ جمع، دِمو أمِس کار کھڑا کٔرِتھ، پگاہ بنہِ یہِ دِنہٕ وول، أمِس آسہِ نا خۄد اعتمٲدی۔ یِہوٚے گوٚو اسوہ کاملس پٮ۪ٹھ عمل کرُن۔ یِتھے پٲٹھۍ چھُ یہِ بیٛاکھ چیٖز یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر تُہۍ لا تغضب، غصہٕ کٔرۍزیو نہٕ، وۄنۍ اگر غصہٕ یی، تیٚلہِ بِہزیو پتھر۔ اگر پتھر ٲسِو، غصہٕ ژوٚل نہٕ کینٛہہ، تیٚلہِ ٲسۍزیو لیٹان، یہِ غصہٕ گژھِ دوٗر۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، یِمو بنوو ییٖن، ربیوٗ ییٖن، باغس چھُ آب لاگُن، دَپان آب چھُ وَسان۔ یُس حضرت ابو ذر غفاری چھُ، یہِ چھُ اَتہِ جایہِ بِہِتھ، اورٕ آے شخص زٕ، تِم کھٔتۍ اَمہِ بیرِ پٮ۪ٹھ، شیرَس بیرٕ پھٕٹرٲیِتھ، آب گوٚو اَپٲرۍ یَپٲرۍ۔ أمِس کھوٚت شرارت، یہِ بیوٗٹھ أتھی جایہِ ربہِ منٛز پتھر۔ ییٚلہِ نہٕ شرارت ژوٚلُس، أمۍ دِتۍ ربہِ منٛز ڈُلٕنۍ۔ ہُمو دَپان، اے استوالِو بُزرگ غفاری، ژٕ کیٛازِ اَتھ ربہِ منٛز ڈُلٕنۍ دِوان؟ کیٛازِ خاک میلٕنۍ؟ دوٚپنَس، ہو بوٗزِو، تۄہہِ کوٚروٕ مےٚ نۄقصان، مےٚ کھوٚت غصہٕ۔ مےٚ چھُ نبیَن دوٚپمُت، غصہٕ ٲسۍزِ نہٕ کران کینٛہہ، تیٚلہِ ٲسۍزِ پتھر بیٚہوان۔ بہٕ بیوٗٹھُس پتھر۔ مگر پتہٕ دوٚپُن، ییٚلہِ نہٕ وۄنۍ کھےٚ پتھر تہِ ژٔلی کِہیٖنۍ، تیٚلہِ ٲسۍزِ لیٹان۔ بہٕ بیوٗٹھُس تَوَے ربہِ منٛز۔ اَتھ چھِ وَنان اسوہ کاملس پٮ۪ٹھ کیٛاہ؟ محنت کرٕنۍ، یہِ ہمت کرٕنۍ، یِتھ کٔنۍ پان تبدیٖل کرُن۔ یعنی یِم چھِ تِم طریٖقہٕ یِم رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے۔ وۄنۍ کرٕ بہٕ لاسٹ اکھ کتھ بیان، أتھی پٮ۪ٹھ کرٕ بہٕ اختتام، تِکیازِ ٹایم چھُ واریاہ زیادٕ اَسہِ کم تہِ۔ نمبر 1 کرٕ بہٕ یہِ بیان، اکھ خاتوٗن آیہِ، بٮ۪مار چھِنہ زیادٕ، سیوٗسایڈ کران زیادٕ، بٮ۪مار اکھ آیہِ، أمِس چھُ ناو اُمہِ ظفر، یِہوٚے آیہِ، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ یِوان مِرگی، یا رسول، ییٚلہِ مےٚ مِرگی یِوان، پتہٕ چھِ مےٚ چکر یِوان، ییٚلہِ چکر یِوان، پتہٕ چھُم ستر کھۄلان۔ وۄنۍ کٔرِو حظ دُعا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ گژھِ ہے نہٕ مِرگی یہِ چکر یُن، ستر گژھِ ہے نہٕ کھُلُن کینٛہہ، یہِ چھُ وَنان دُعا کٔرِو۔ نبیَن دوٚپ أمِس، ہے دُعا کَرٕ نہٕ بہٕ کینٛہہ، گۄڈٕ وَنَے بہٕ ژےٚ کَتھ، زٕ مسلہٕ وَنَے بہٕ ژےٚ۔ اگر دۄیو منٛز کَر ژٕ اَکھ چیٖز قبوٗل، أسۍ چھِ یَکدَمَے کَران پروردگارا، مُصیٖبتہٕ منٛز کَرُن آزاد، أسۍ چھِنہ دُعا کَران، دُعا گژھن کَرٕنۍ۔ مگر أمِس دوٚپ رسول، نہ نہ، دُعا وَنہٕ نہٕ بہٕ کینٛہہ، گۄڈٕ وَنَے بہٕ ژےٚ مسلہٕ۔ دوٚپنَس، بوز سا، اگر ژٕ صبر کَرَکھ، اللہ تعالیٰ دِیہِ اَمہِ بدلہٕ جنت۔ نَتہٕ اگر ژٕ وَنَکھ دُعا کَر تہٕ بہٕ کَرٕ دُعا تہٕ دود گژھِ دوٗر۔ ٹھیٖک؟ وٕچھِو، اَتھ چھِ وَنان یعنی ایٖمان، اَتھ چھِ وَنان فِکِر ٲخرَتٕچ۔ أمۍ کوٚر عرض، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کَرٕ صبرٕے، مگر جنت ترٛاوٕ نہٕ۔ یِیِن حظ مِرگی، یِیِن حظ چکر، مگر بہٕ کَرٕ صبر، جنت ترٛاوٕ نہٕ کینٛہہ۔ کیٛاہ مےٚ چھُ تَران فِکرِ کہِ نبیَن دِژ اَتھ سرٹِفِکیٹ، اگر ژٕ صبر کَرَکھ، ژےٚ میلی جنت۔ مےٚ میوٗل جنت، مےٚ اوس نبی سٕنٛز سرٹِفِکیٹ ضوٚرَتھ، مگر بہٕ کَرٕ صبر، یِیِن مِرگی۔ مگر دوٚپنَس، مگر یا رسول اللہ صلی اللہ علیہ وسلم، توتہِ کٔرِو حظ دُعا، مِرگی یِیِن مےٚ، چکر تہِ یِیِن، مگر ستر گژھٮ۪م نہٕ کھُلُن کینٛہہ۔ بہٕ چھَس نا چٲنۍ اُمتی، میٛانہِ نبی سٕنٛز اُمتی، أمِس گژھِ ہا ستر کھُلُن، أمِس کوٗتاہ اوس ٹوٹھ پَنُن عزت۔ نبیَن کوٚر پَتہٕ دُعا، پَتہٕ اوس نہٕ أمِس سطر کھۄلان، البتہ مِرگی وِرگی ٲسۍ یِوان اور یہِ گٔے کامیاب۔ یُس یہِ ڈیولپمنٹ چھُنہ أمِس خاتوٗنہِ منٛز، کَتہِ چھُ یہِ پَے کہِ ایٖمان چھُ یوٗتاہ، یَتھ پٮ۪ٹھ مےٚ صبرَس پٮ۪ٹھ چھُ مےٚ کیٛاہ کَرُن، مےٚ میلہِ اَتھ پٮ۪ٹھ جنت۔ مگر اَسہِ منٛز کُس چھُ صبر کران؟ اَسہِ منٛز چھُنہٕ کٕہٕنۍ صبر کران۔ أسۍ چھِ غصہٕ کران، أسۍ چھِ تماشہٕ کران، اور ییٚمہِ ساتہٕ نہٕ اَسہِ پَتہٕ لاسٹَس توٚرُے کینٛہہ، پَتہٕ کیٛاہ چھِ أسۍ کران؟ پَتہٕ چھِ أسۍ سوسایڈ کران۔ سوسایڈ اگر کانٛہہ چھُنہ کران، اَتھ چھِ ذِمہٕ دار ژٕ تہٕ بہٕ۔ أسۍ واز پَرَن وٲلۍ، وجہ چھُ یہِ، کیٛازِ؟ اَسہِ اگر تۄہہِ واز پَران، اَسہِ چھُنہ قرآنَس منٛز وَنان اَتھ کیٛاہ چھُ سولوٗشَن؟ سولوٗشَن چھُ یہِ، اگر أمِس غریٖبی سۭتۍ چھُ، وَلہٕ أمِس کَرو اَتھ مدد۔ اگر أمِس ذہنی تناو چھُ، وَلہٕ یہِ کَرون کٲم، أمِس کَرو کاوسِلِنٛگ۔ اگر أمِس بیٚنہِ چھُ خانٛدر، بٲیِس چھُ خانٛدر، پونٛسہٕ چھُنہٕ کینٛہہ، وَلہٕ مدد کَروس۔ اسلامن چھُ اَتھ سولوٗشَن دیُتمُت۔ گوٚو نبی اوس برابر یِم سولوٗشَن دِوان پنٛنِس سماجَس منٛز۔ تَوَے ٲسۍ رسول اللہ صلی اللہ علیہ وسلمس وَنان، یِم ہسا گٔے اسوۂ کاملہ، یِم ہسا گٔے اسوۂ حسنہ۔ کُس؟ رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، یِم آسہٕ کینٛہہ گُزارشات یِم مےٚ تۄہہِ برونٛہہ کَنہِ یعنی بیان کَرِ۔ اللہ تعالیٰ دِیِن تۄہہِ توفیٖق، مےٚ دِیِن اللہ تعالیٰ توفیٖق۔ بہرحال، واریاہ کینٛہہ اوس وَنُن، مگر ٹایم چھُ واریاہ زیادٕ کَم۔ اِنشاء اللہ تعالیٰ بیٚیہِ ساتہٕ سَمکھو تۄہہِ اور تَمہِ پَتہٕ کَرو اِنشاء اللہ اَتھ پٮ۪ٹھ یعنی بیٚیہِ مزیٖد کَتھ۔ اللہ تعالیٰ دِیِن وَننُک توفیٖق اور اَمہِ پَتہٕ دِیِن اللہ تعالیٰ بوزنُک تہِ توفیٖق۔ وآخر دعوانا الحمد للہ رب العالمین۔ السلام علیکم۔